إنك مجيب الدعوات۔ بیٚیہِ چھُ مےٚ بٮ۪مار دارن ہٮ۪نہٕ چھِ آمٕتۍ مُلٹی بٮ۪مارٮ۪ن منٛز، پروردگارا، یِمے مارکہٕ کہِ پاسہٕ تِمن بٮ۪مارن بخش شفا۔ مدِ نظر چھِ کینٛہہ بٮ۪مار، ضروٗرت منٛد، تِمن بٮ۪مارن تہِ بخش شفا۔ الخصوص یِمو یِمو مےٚ بٮ۪مار دارن تہِ مال آسہِ کوٚرمُت گام شہرٕ، تِمن بٮ۪مارن بخش شفا۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کرِ ییٚمے شفا خانُک شفا، ییٚمے دوا خانُک دوا۔ آمین گژھِ بڑِ کرُن اجازت اجابت۔ پروردگارا، بپاسہِ جناب حضرت عباس حاضرن ہٕنٛز حاضری کٔرۍزِ قبوٗل، ناظرن کٔرۍزِ نظر قبوٗل، سانٮ۪ن گۄناہن کٔرۍزِ گُزران، سانٮ۪ن اسلافن کٔرۍزِ مغفرت۔ یس ییٚمہِ بُزرگ دعایہِ مُشکل چھُ حاجت چھُ، پروردگارا، بپاسہِ حضرت عباس علیہ السلام، تس کر آسان تہٕ احسان۔ پروردگارا، آسان دِل کر منجلی بنوٗرِ ایمان۔ زن مردن یِم دربار پروردگارا سارے باامید۔ الہی، یِم دوٗریو دوٗریو جایو پٮ۪ٹھ چھِ آمٕتۍ شوقِ امام حسین۔ پروردگارا، ییٚتہِ کَرُکھ سٲری باامید۔ پروردگارا، زن مردن ہٕنٛز زیارت قبوٗل۔ یور پٮ۪ٹھ وُنیُک تام کوٚر یہِ یور پَرو، پروردگارا، سُہ تہِ کٔرۍزِ قبوٗل۔ تہٕ آثارِ آیَن پاک کٔرۍزِ نوٚن ساتن دۄہن پٮ۪ٹھ بیٚیہِ صحیح سلامت۔ صلوات پَرو شُراہ۔ بیٚیہِ کۭتیاہ آسن گامہٕ شہرن مُصنفیٖن، یِم پرٛٲنۍ علاقہٕ نگری کہِ بحرِ رحمت۔ تہٕ یِم ایٖصالِ ثواب خٲطرٕ، بیٚیہِ پنٛنٮ۪ن اسلافن ایٖصالِ ثواب خٲطرٕ، بٔڑۍ صاحب ایٖصالِ ثواب خٲطرٕ، بیٚیہِ ذاکریٖن یِمو ییٚتہِ خدمت چھِ گٔمٕتۍ رحم دیاتس کُن، تِہنٛدِ ثواب خٲطرٕ پرو أسۍ بیٚیہِ، بیٚیہِ آسُن بہٕ کلام پرٕ، مدِ نظر ہٮ۪تھ پانٛژھ مرتبہٕ صلوات۔ مہربٲنی چھےٚ مےٚ، بہٕ چھُس کُلۍ کٔنِتھ تعظیٖمات حضرت زہرا سٕنٛدِ ناوٕ پاک پانہٕ ووٚنمُت۔ ییٚتٮ۪تھ چھِ کمزوری یَتھ گۄڈٕ دٲرِس، یِمن گژھِ ہا تھوڑا مضبوٗطی پہن۔ بیٚیہِ تُہُنٛد تعظیٖم اگر نہٕ تکلیٖف گژھِ۔ تُہۍ تہِ تھٲیِو تیٚلہِ۔ اللهم صل على محمد عباس۔ تُل محمد۔ تُل بلاے لٔگِتھ۔ لگہٕ تُہۍ کیٛازِ کترِ کُن؟ یہِ دوٚپ، صلوات امام زمان علیہ السلام، بلند صلوات۔ اللهم صل على محمد وآل۔ خلقو پٲدٕ دُنیا چھُ بے۔ وقت پٮ۪ٹھ، گۄڈٕ چھُ مےٚ کھران، یِتھ پٲٹھۍ چھُ مےٚ کھران، گۄڈٕ چھُ مےٚ کھران۔ کوتاہ دُنیا چھُ یَس اِمام حسین باب اوس دُنیاہَس۔ یہِ چھُ لگان مگر کینٛہہ نظر۔ درٛایو سُے بۄچھِ ہٮ۪تھ جانہِ جگر علی اصغر۔ مےٚ پرٛٲرِس پٮ۪ٹھ فرات دیُتہَس نہٕ قطرٕ۔ یِم پتہٕ مٲلۍ وَنان، بلاے یَتھ آبِ دُنیاہَس۔ دیُتہَس نہٕ قطرٕ، بلاے یَتھ۔ ابی طالبن کوٚر۔ حضرت امام حسین، یہِ چھُ بوزناوان، لاچار کوٚرُن اوترٕ پٮ۪ٹھ، اوترٕ منٛگَن کوٚر لاچار امام حسین۔ وۄنۍ چھُ درٛامُت أمِس ہلالس۔ اللہ شہد تٔمِس معصومس کۄچھِ ہٮ۪تھ۔ اکھ آب قطرہ، ہے، مےٚ گِنٛدُن نہ تھدا، کس بہٕ۔ حضرت زہراہس کیٛاہ کرو أسۍ سٲری جملہٕ حوالہٕ۔ نرِ تُلو تھوٚد امام حسین ناو۔ زِندو پیوٚو مۄکلیو، مۄکلیو، مۄکلیو یہِ۔ اللہ یہِ دٔہِم شرط، مگر یُتھ نا گرٛاکھ کرِ حضرت۔ ہے، تۄہہِ ہا کٔرِو حضرت زہرا یہِ حُکم قبوٗل۔ تُہۍ ہا کٔرِو علی مرتضیٰ پنٕنۍ مُشکِل آسان۔ یہِ ووٚنوٕ نہٕ نرِ کانٛہہ بابا چھُنہٕ۔ او، اَسہِ اوس۔ أکِس کَرٕ بہٕ حوالہٕ، أکِس اوترٕ مٲلِس کَرٕ بہٕ حوالہٕ۔ یِم چھِ شوقہٕ آمٕتۍ، أسۍ بوزو ییٚتہِ کٔرِو مدد، تھاوَو مرضی۔ مگر حضرت زہرا کَرِ تۄہہِ قبوٗل۔ یوٚتام دَپان، مرگن تمام کوٚرُے اکھ یا امام۔ نجف کیٛازِ چھُکھ نہٕ گژھان؟ از تتہِ چھُ۔ آیا امام از کتہِ چھُ؟ اگر نہٕ شفقت یی ہے، سُہ کیٛاہ مدد کرِ ہا؟ سُہ کیٛاہ کرِ ہا ییٚتہِ مدد؟ سُہ کرِ ہا سیر آب معصومن۔ اے امام حسین خان، سُہ کیٛاہ مدد کرِ ہا؟ کرِ ہا۔ سُے اوس وادی کوثر، سُے اوس حوضِ کوثر، حوضِ کوثر میٖراث آو نہٕ کیٛازِ؟ گٔے اَمنا دس خبر ہٮ۪تھ آبِ کوثر، مگر اَتھ چھُ مَزٕ نَرِ تُلِتھ۔ گٔے اَمنا۔ خبر تر آیت آبِ کوثر، سُہ کیٛاہ کرِ ہے؟ یہِ ہے وارانو، کفن ژٔٹۍ تہٕ پَلہٕ بدلایہِ ہے۔ یِہوٚے گٔے پَسنٛد۔ یِہوٚے گٔے پَسنٛد۔ یوٚت آیہِ جنابِ فاطمہ۔ مقصد چھُ، یوٚتَن یہِ تہِ پَس کٔرِتھ، أتی چھُ گژھان یہِ کٲنٛسہِ حوصلہٕ افزٲیی۔ مَتہٕ ٲسۍ سا بیٛاکھ شاہ صٲب، شاہ علاوٕ، تُہُنٛد مُلاقات جناب حضرت عباس۔ تُہۍ تھٲیِو تَتھ، یِمَن بہٕ کرٛیکھ اگر تُہۍ کٔرِو۔ اگر تۄہہِ یہِ برداشت گژھِ، دِیِو یا عباس کٔرِتھ۔ اَدٕ ییٚلہِ اَدٕ ییٚلہِ اوش رُک پیشن۔ اَدٕ ییٚلہِ امام حسین خبر بہرن اوش رُک پیشن۔ اَدٕ ییٚلہِ ووت اوش رُک پیشن۔ أسۍ چھِ پران گامٕکۍ کَتہِ؟ تِم ہے، ہے افسوس۔ مگر سُہ وَنو، ہے، تۄہہِ وۄنۍ پَتہٕ تۄہہِ وۄنۍ پَتہٕ سارے مُلک۔ ہے، مَتہٕ ترٛٲیِو، مَتہٕ ترٛٲیِو پَتہٕ۔ اللہ اکبر۔ یِمو واتن خوٗن جِگر اوسمُت۔ اَدٕ دِیِو یا حسین کٔرِتھ۔ اَدٕ ییٚلہِ ووت اوش رُک پیشن۔ ہاے واویلا، کٔرِو کشمیر۔ ہاے۔ ہاے واویلا۔ تھوٚو نہٕ، یہِ تہِ وَنہٕ بہٕ پانَے۔ تھوٚو نہٕ۔ کران۔ وۄنۍ ییٚلہِ جنازٕ زن منٛز دۄہ کَرِ، مگر یہِ کیٛاہ وَنان، یورٕ ہُہ یہِ نماز، أمۍ سٕنٛدِ ظٲہِر سۭتۍ۔ گۄڈٕ دِمو یا حسین کٔرِو سلام۔ اوس امام حسین معصوم، على آتش، على آتش کران۔ یِمو کتھو چھُ مےٚ جگر ژوٚل۔ یِمو کتھو چھُ مےٚ کرٛٮ۪ہن ماز ژوٚل۔ اوس ہے نَرِ دُنیا تصور ییٚتہِ پٮ۪ٹھ۔ اوس امام حسین ترٛےٚ روزٕ دار، على آتش، على آتش کران۔ بابو، بابو، دیوانہ۔ آے، اوس امام حسین ترٛیشہِ ہوٚے على آتش، على آتش کران۔ بابو، تِم آسان ژےٚ تہِ بابس پرٛاران۔ بابو، بابو، دیوانہ۔ مگر کٔرِو نا مدد، کٔرِو نا پتہٕ مدد۔ امام حسین ہندوستان منٛز رسد ژھُنُن تھوٚد پتہٕ۔ واہ واہ امام حسین۔ اَسہِ چھِ پھوٚت جگر، بابو، اَسہِ چھِ۔ اللہ۔ مگر یہِ مُصیٖبت کَمہِ وُچھ؟ اَتہِ جناب زہرا، یۄس یِم یتیٖم ٲسۍ۔ اللہ، ییٚمۍ یہِ بہادُر سٕنٛز مٲنٛزِ راتھ کٔر، ییٚمۍ یہِ بہادُر سُنٛد ییٚلہِ وول أمِس یہِ لَلہٕ وَل کوٚر۔ مگر دوٚپنَس، بھایو، یہِ چھُے آمُت زیُٹھ بوے گوٚبرٕ مول۔ ییٚلہِ وول کَرَکھ نا مہرازَس، بھایو، ہے مدیٖنہٕ، مےٚ دوٚپ، بہٕ وَلہٕ، بیٚیہِ وَنہٕ بہٕ، بیٚیہِ وَنہٕ بہٕ، وَلہٕ رۄبُے یہِ۔ ژۄیہِ مدیٖنہٕ آیہِ اَکھ، دَپان، بہٕ وَلہٕ اوٗرۍ نَکھٕ کربلا۔ یِتھی چھِ آسان ییٚتہِ، یِتھی یِمَے گٔیے ییٚلہِ وٲلۍ کَرٕنۍ۔ کوٗر چھے ویدِ پٮ۪ٹھ، اللہ اکبر، ییٚلہِ مہرازَس گٔیے وَن مان، مگر کِتھ پٲٹھۍ ووت زٲہِرَن اَتہِ لٔجِس کورِ مٲلِس کربلا۔ ییٚلہِ وۄنۍ جناب زٲہِر بان، ییٚمہِ شبہٕ بوے مَرنَے سا۔ یِمن اَڈٕ کھولن، یِتھے پٲٹھۍ چھُ اکھ بادشاہ۔ اللہ۔ نہ ما کرِ قرار دِتھ، نہ ما کرِ قرار بابُر، تنہا تھوٚو چھُنہٕ بوے۔ اللہ اکبر۔ دپان، ییٚمہِ ساتہٕ من، دپان، امام حسینن کیٛاہ کوٚر؟ اَنان ماہِ۔ کیٛاہ؟ واللہ یہِ لگے مےٚ حق۔ تیٚلہِ وَنو اَکہِ لَٹہِ لیل کرامت بابُر۔ شہنشاہ۔ بیٚیہِ اَتھ شہنشٲہی پٲٹھۍ، یِتھ پٲٹھۍ بابر تختس پٮ۪ٹھ اوس بِہِتھ۔ بہٕ وَنہٕ ژےٚ، بہٕ نظر مےٚ گژھی بلاے۔ ہے بلاے جواب۔ یِم کتھٕ آسہٕ ظاہر عباس پھیران امام حسینس، یہِ بنتِ، بنتِ، پگاہ یِیہِ فون کرنَے، پگاہ یِیہِ کٔشیٖرِ فون کرنَے، یہِ سکیٖنہ آسی، یہِ آسی دوستان۔ بہٕ وَنہٕ گۄڈٕ، یہِ سکیٖنہ آسی دوستان، یہِ آسی سکیٖنہ، ییٚتہِ یہِ تھکان آسہِ، یہِ اوس یہِ ٲسۍ تَتہِ تُلان، یہِ تُلان تَتہِ پھیران۔ یہِ ٲسۍ تَتہِ تُلان۔ یہِ ٲس پَیہِ، بہٕ چھُس تۄہہِ پٲٹھۍ۔ ہے، پَگاہ۔ ہے، مےٚ ہا گژھِ یِتھ پٲٹھۍ بابر تختس پٮ۪ٹھ اوس بیٚہان، یِتھَے پٲٹھۍ وٕچھان۔ اللہ اکبر۔ دَپان یہِ کَتھ ہسا دَپان امام حسین۔ اَتھ کیٛاہ کَرُن؟ اَتھ کیٛاہ کَرُن؟ مونُن حضرت زینب۔ مونُن۔ اَتہِ اوس دَپان یہِ چھِ۔ اَتھ کیٛاہ کوٚرُن پَتہٕ مَریو؟ ہے، اَدٕ یوٚت